خوش آمدید چھو تہن سارنی جے کے نیوز پوائنٹ کس لائیو براڈ کاسٹس مز بوچھس تہن میزبان عاقب ڈار ناظرین آج سے آمت نور آباد کنسٹیچوئنسی مز یوز کلگام علاقس مز کلگام ڈسٹرکس مز تو یہ اہربل اخ جائے اس واٹر فال مشہور پور دنیا مز یت مز لگ بھگ ساسن ہند تعداد مز لک یور یت واٹر فالس یمک دیدار کر لکن ہند ون کہ یت کیا اگر ٹورزم ڈیولپمنٹ اتھارٹی پانس انڈر رٹمت ات پہ گلمرگ پہلگام سن مرگ ڈیولپ آمت کرنے اہربلس کیا نظر انداز کرنے یت کن لکن ست کرو زاننچ کت کیا دلیل اہربلس تو کیا یچان ولیو یت ناو حض مے محمد شہنواز ماگری نا ماگری صاحب اس ونتو کیا دلیل یچان کہ ٹورزم ڈیولپمنٹ اتھارٹی دنیا مز اخ مشہور جائے اہربل اچھا یہ زن تہ پان وز فرمو کہ ات اخ بوڑ بار آب و شہر اس دنیا مز کنی جائے کنی جائے لبنے صحیح لہذا پور نظر انداز کرنا یل زن ات متعلق ونس مگر تیشن گسان ویسان کیا چھو تو کیا چھو ویسان یہ گوس وائنڈ اپ گسن کیونکہ گلمرگ پہلگام سونہٕ مرگ ایٹسٹرا یم واریا جگہ چھ پوائنٹ گوس یہ بن کیونکہ ات واریا ایریا یوان جیسے کہ کونسر ناگ ات مز بوڑ بار اخ جائے کونسر ناگک ناگ دنیا مز اخ مشہور ناگ یت زن یہ آب وسان پتہ چھ بنان یہ بوڑ بار آب شہر ات تھد وسان آب تو یسان کہ اہربل گژھ ڈیولپ گژھن یہ گوس ڈیولپ حض گژھن بیس ات واریا ایریا حض کنگوٹن چھ یا ہور چھ مڑکنی وغیرہ چھ اچھا یم گژھ شوبن لوبن یین سنگم چھ یم گژھ وائنڈ اپ یین کر یم گژھ صحت کس اصلی نقشس پہ لائے یین ان تو یم سیت اہربلس مز نو شوب یہ نو شوب یہ بس ڈیمانڈ چھ بیکی بس اس چھ زیاد پہم چھ یی اگر کہ اہربل اسہ بنی ہا تو یتک نوجوان یم گھان روزگارس کن ات مائل شکریہ ست کت کرنے خاطر ناظرین یم اس اہربلک لک یہند ون کہ دنیا مز اہربل سو اخ جائے یت مز دنیا الگ الگ دنیا کن کنو کنو پہ لک یور تو اہربلس اس واٹر فال امیک دیدار کران مگر یہ اہربل کیا آو نظر انداز کرنا یہند ون ات پہ باقی ٹورسٹ ڈیسٹنیشنز یت پہ تم شوبن تو لوبن بنائک یت اہربلس تسن تھی طرزس پہ یعنی بنانا باقی تی اپ ڈیٹ واتن تہ تام تہ روزیو وچان جے کے نیوز پوائنٹ